ہو مامو، کٔژو نفر ٲسۍ؟ سردار، تِم ٲسۍ زٕ۔ گوٚو، تُہۍ ٲسوٕ ترٛےٚ تہٕ تِم ٲسۍ زٕ۔ تُہۍ کیٛاہ سوٗنٛچِتھ آیوٕ؟ ییٚکیٛاہ بہٕ دِمو شاباشی۔ تۄہہِ ہا مِٹووُ میون ناو میٚژِ منٛز۔ اَمیُک سزا میلی ژےٚ برابر۔ برابر میلی۔ برابر۔ برابر میلی سزا۔ ہتو قٲدرو، اتھ منٛز کٔژو گولہِ چھے؟ اتھ منٛز حظ چھِ سردار برابر شےٚ گولہِ۔ ہتو قٲدرو، سرکارن کوتام انعام تھوومُت مےٚ پٮ۪ٹھ؟ سردار، برابر 50,000۔ ولو قٲدرو یوٗرۍ۔ اکھ حظ چھُ سردار۔ ییٚتہِ پٮ۪ٹھ ژَوَل گوم تام 5 کِلوٗمیٖٹر، 5 تہٕ 5 گٔے 10 کِلوٗمیٖٹر۔ ییٚلہِ ہاو لۄکُٹ بچہٕ وَدُن چھُ ہٮ۪وان، موج چھَس دَپان، "گوٚبرو شۄنٛگہٕ، نَتہٕ ہاو یی پانے مۄمہٕ کاک۔" توٚریو فِکرِ؟ ہتو قٲدرو، کیٛاہ یِہوٚے لوٗر چھو سۄ یَتھ منٛز شےٚ گولہِ ٲس؟ ہتو، مےٚ نا ٲس پتہ۔ ہتو، وٕچھ کِتھ پٲٹھۍ چھُ بِہِتھ، زن ناو زانی کانٛہہ۔ نرِ زنٛگاو پھُراوے قٲدرو، سُہ حالو کرے، گرِ تہِ ناو گژھنٕے پرٛزناوُن۔ مےٚ ہاو ناو، ژےٚ ہاو چھے پتہ، یہِ ہاو مۄکلیو چون قصے۔ وٕچھ کمہِ آیہِ چھُ وٕچھان۔ ہتا، دِیو یہِ لوٗر یوٗرۍ۔ لوٗر ترٛاو یَلہٕ۔ آزو گژھِ چون خاتمہٕ ییٚتھٕے۔ بمے نہٕ ییٚمِس تہِ شامت۔ ہتو، یِم شےٚ گولہِ، یہِ ہاو گٔے نااِنصٲفی۔ ژےٚ ہاو پھٕٹراوے بہٕ زنٛگہٕ۔ یہِ دیُتتھو وٕنیُک تام دھوکہٕ۔ آزو تری فِکرِ، حال ہوشی ناو روزی۔ ہتو، یہِ کۄسو جالہٕ سٲزی کٔرٕتھ؟ ہتو یپٲرِو، ژےٚ کُسو حال گُدری وۄنۍ؟ سردار، مےٚ چھُ چون نوٗن کھیوٚمُت۔ ژےٚ چھُتھو میون نوٗن کھیوٚمُت؟ سردار۔ پِشمُتو کِنہٕ پھٔلۍ؟ یِمے پھٔلٮ۪و کرو۔ دپان چھُس، گردن مُرے تٔمِس کۄکر سٕنٛدِ پٲٹھۍ۔ تہٕ ژٕ، یہِ چھُے نو یہِ ٹوٚپ، یہِ ہاو کڑے سورُے مُلہٕ۔ بہٕ ناو چھُس نہٕ مانان۔ توٚگیو بوزُن؟ روزٕ سیوٚد، دۄنوٕنیو اَکوے پرٛٮ۪تھ تہٕ گان صاف۔ مےٚ ہاو ناو چراغ۔ تہٕ ذات کیٛاہ چھے؟ بیگ حظ۔ گوٚو نا، یہِ چھُ چراغ بیگ۔ دپان نظر چٲنۍ مےٚ کُن روٗزتن یا مت روٗزتن۔ دپان نظر چٲنۍ مےٚ کُن روٗزتن یا مت روٗزتن۔ ژےٚ کُن میون کر سا روزِ کم ٹاٹھۍ یارو۔ ژےٚ چھُے جان بازُن قسم، ژٕ چھُکھ بامبریومُت، ولو خبر کور کُن ہو لارن۔ ژےٚ ما پتہ چشمہٕ کانٛہہ ما چھُ خوٗنہِ جگر ہارن۔ شراب تہِ چمہٕ ہا، کباب تہِ کھٮ۪مہٕ ہا، ثواب تہِ کرٕ ہا، مگر عبادت نماز تی پرٕ ہا۔ مگر رُشوت تہِ کھٮ۪مہٕ ہا، ہتن لُکن ظُلم تہِ کرٕ ہا، صلات تہِ نماز تی پرٕ ہا۔ روزٕ تہِ دَرٕ ہا، باے نیکی کرٕ ہا، مگر رُشوتی رٹہٕ ہا۔ دپان چھُنا کانٛہہ در دِلا، یُس میون آلو بوزے تہٕ عملا، عملا کرے۔ وُچھ کم کم جوان ژاے میٚژِ اندر، ہتا ژےٚ ما خبر روٗزُے پننہِ پانٕچ۔ کیازِ زندگی چھے دۄہن تارن، کر گیُنٛدنا یارن سۭتی۔ کم کم سکندر آے متیو، وُچھتو جاے کتیو چھے۔ دپان مرنَے برونٛٹھٕے مر درویشو، ولو سر کرتو پننُے پان۔ ذاتس پان کُشُر، ادٕ وات کھولا مکان۔ دپان مو کھوژ، ہتو مو کھوژ رُشوتس، تلو مت کھوژ تو یِمن سیٚدٮ۪ن سادن، مگر یاد تھاوتن کُنُے خدا۔ دپان تٔمسٕے تگان، دپان سٲنۍ کٲری چلیا، دپان یہِ تگہِ تہِ تگہِ تٔمسٕے۔ ہتو سانیو زورو تور ناو کیٛاہ تہِ اَنی۔ دپان چھا کانٛہہ لاچار گوٚمُت، ولو آز کروس أسۍ تہِ آلو، دٮ۪و سانٮ۪ن گۄناہن تہِ کرِ از عفو۔ ولو قرض دارن کاسہِ قرض دٲری، ولو بیمارن کرِ از شفا۔ کورِ مالٮ۪ن تار تہٕ گوٚبرٕ مالٮ۪ن تار، بے روزگار سوزِ روزگار۔ ناظریٖن، أسۍ چھِ تمام یتھ برادری، خاص کر کۄلگامہِ پٮ۪ٹھ، پٲریٖمن پٮ۪ٹھ چھِ اَسہِ منظوٗر احمد، یِم یِم پروگرام چھِ اَسہِ دِوان تہٕ پروگرامن نِش اَسہِ محروٗم تھاوان، وقتاً فوقتاً اَسہِ تہِ پروگرام دِوان۔ سون خۄجہِ صٲب، ییٚمِس ناو چھُ بشیٖر احمد ٹیلر صٲب، تہٕ یِم چھِ نِلو نزدیٖک روزان، تہٕ بہٕ ناچیز غلام حسن مسکیٖن چھُ کۄلگامہِ روزان۔ اَسہِ آیہِ واریاہ موقعہٕ دِنہٕ، انشاءاللہ عزیز، یہِ اَسہِ نِش فن آسہِ، اَسہِ نِش کانٛہہ تہِ کلاکٲری آسہِ، أسۍ تھاوو لُکن برونٛٹھ کنہِ۔ اَسہِ چھِ یِہے اُمید، انشاءاللہ عزیز، کہِ اَسہِ آسن لایِک کران، اَسہِ آسن شیئر کران، اَمہِ غرضہٕ موٗجوٗب کہِ یہِ گژھِ تمامن نِش واتُن۔ یۄس تہِ اَسہِ یَتھ ڈرامس منٛز نصیحت کٔر، اَتھ پٮ۪ٹھ گژھِ عمل کرٕنۍ۔ عملی طور چھُ ہٮ۪کان ہر کانٛہہ مسلہٕ گٔژھِتھ حل، کیٛازِ یہِ چھُ اَسہِ فرض اکھ، اَسہِ چھُ اللہ تعالیٰ ہن یہِ گاڈ گِفٹ دیُتمُت، یہِ چھُنہٕ سارنٕے منٛز آسان کینٛہہ۔ مگر بہٕ چھُس تمام لُکن بیٚیہِ تہِ وَنان، یُس تہِ اَتھ منٛز کانٛہہ ادا آسہِ یا کانٛہہ میسیج آسہِ، سۄ گژھِ نہٕ پانسٕے یوت محدوٗد تھاوُن کینٛہہ، بلکہِ گژھِ تمام لُکن تام واتناوُن۔ یِہوٚے چھُ سون عرض تہٕ یِہوٚے چھُ سون وَنُن۔ اَسہِ چھِ پوٗرٕ وۄمید، انشاءاللہ عزیز، تُہۍ کٔرِو لایِک، تُہۍ کٔرِو شیئر، تُہۍ کٔرِو سبسکرایب، کیٛازِ یہِ چھُ اکھ لۄکُٹ مۄکُٹ اکھ سٹیج اکھ اَسہِ آسان کہِ لُکن تام خبر واتناوٕنۍ۔ أسۍ چھِ ہمیشہِ خۄش تھاوان، اَوَے چھِ أسۍ وَنان شٲعری پٲٹھۍ، خۄش روٗزِو، خۄشحال روٗزِو، اَسان روٗزِو، گِنٛدان روٗزِو، یِم پروگرام وٕچھان روٗزِو۔